دوستو، تُہۍ چھِو وٕچھان، یَتھ چھِ اوٗکھ علاقَس منٛز، یُس کاکپوٗر بیس سۭتۍ یِوان، یِمَن لُکَن چھِ کٲفی مُشکِلات گژھان یَپٲرۍ پَکنَس منٛز۔ اوٗکھ علاقہٕ چھُ، یَتھ چھِ یِم لِنک روڈ، ییٚتہِ تہِ چھِنہٕ یِمَن میکڈم گژھان کینٛہہ۔ یہِ اوٗکھوٗ کاکپوٗر بیس سۭتۍ یُس یِوان چھُ، ییٚتہِ چھُ تحصیٖل ہیڈکوارٹر کاکپوٗرَس، ییٚتہِ چھُنہٕ کٕہٕنۍ تہِ کانٛہہ لِنک روڈ یَتھ میکڈم آسہِ۔ ییٚتٮ۪ن چھِ وٲکھِکۍ، مطلب، نُمٲیِندٕ اَکھ، یِم وَنَن پنٛنہِ زبٲنۍ کَم کَم مُشکِلات چھِ یِمَن یِوان۔ آ میڈم، کیٛاہ مسلہٕ چھُ تۄہہِ ییٚتہِ؟ اَسہِ حظ چھُ مسلہٕ یِتھ پٲٹھۍ، اَسہِ حظ دِژے واریاہہِ لَٹہِ گورمٮ۪نٛٹَس اپیٖل کہِ یِم روڈ، مطلب، یِمَن یی میکڈم ترٛاونہٕ، یِمَن یی مرمت کرنہٕ۔ آز تام نہ حظ کٔرٕکھ نہٕ یِمَن نہ مرمت، نہ تُلُکھ یِمَن روڈَن پرسان۔ ٹھیٖک۔ تہٕ اَسہِ حظ اوس یَوٕ ییٚتہِ حظ بٮ۪مار، مطلب، سُہ حظ گُزریو۔ یَتھ حظ اوس تیوٗت آب، تیٖژاہ رَب۔ اَسہِ حظ کوٚر پَتہٕ پانہٕ ؤنۍ ییٚتہِ حظ فنٛڈ تہٕ اَسہِ حظ کٔر یَتھ تھوڑا مرمت، ییٚمہِ سۭتۍ لُکَن، مطلب، چلنَس پھِرنَس منٛز گٔے، مطلب، آسٲنی۔ أسۍ حظ چھِ وۄنۍ گورمٮ۪نٛٹَس اپیٖل کران، اگر حظ یِم روڈ خستہٕ چھِ، اگر أسۍ، مطلب، میکڈم چھِ یِمَن روڈَن لیوٚکھمُت، یِمَن کیٛازِ چھِنہٕ یِم ترٛاوان؟ آر اینڈ بی وٲلۍ کیٛازِ چھِنہٕ یِمَن یہِ میکڈم ترٛاوان؟ أسۍ چھِ گورمٮ۪نٛٹَس اپیٖل کران، ڈی سی صٲبَس اپیٖل کران، یِم روڈ گژھن شہراونہٕ یِنۍ، یِمَن گژھِ مرمت یِنۍ کرنہٕ، یِمَن گژھِ میکڈم یُن ترٛاونہٕ۔ باقٕے شُکریہ۔ دوستو، یہِ حظ چھِ یِہوٚے کَتھ باتھ کہِ میسیج سرکارَس، یِتھ کٔنۍ یِمو باقٕے علاقہٕ یِم ڈیولپمنٹ کٔرۍ، یَتھ وُکھِس کیٛازِ چھَنہٕ ڈیولپمنٹ گژھان، یُس کاکپوٗر بیس سۭتۍ چھُ یِوان، سٲنۍ تہِ چھِ سرکارَس یِہوٚے گُزٲرِش۔ یِتھ کٔنۍ باقٕے کاکپوٗر نیٚبٕرۍ علاقہٕ گٔے ڈیولپمنٹ، لِنک روڈ میکڈمٕے یوت گوٚژھ، یَتھ کاکپوٗر یُس بی اوٗکھ حلقہٕ چھُ یِوان، یَتھ تہِ گوٚژھ میکڈم گژھُن، لُکَن واتہِ ہا سہوٗلیت۔ ییٚتٮ۪ن اوس یَوٕ اَکھ میت، مطلب، لیڈیٖز اَکھ گُزرے، یِمو پیوٚو پانہٕ پَتہٕ یَتھ ڈیولپمنٹ کَرُن، پانہٕ ترٛٲوٕس یہِ روٗڈ کینٛہہ ڈسٹ، تہٕ تَمہِ کِنۍ وٲژ یِمَن سہوٗلیت۔ سٲنۍ چھِ سرکارَس بیٚیہِ اَکہِ پھِرِ یِہوٚے اپیٖل، یَتھ اوٗکھِس تہِ کٔرِنۍ ڈیولپمنٹ، روڈ ڈیولپمنٹ۔ یِتھ کٔنۍ آر اینڈ بی محکمہٕ برونٛٹھ کُن پَکناوان چھِ یہِ کَتھ، یا یِم چھِ وَنان ہیٚرِ اتھارٹی، اَسہِ سا کٔرِ ہر کانٛہہ روڈ یہِ ڈیولپمنٹ، لِنک روڈ، میکڈم سا ترٛوو، ییٚلہِ زَن یِم سرکارَس دھوکہٕ چھِ دِوان۔ سٲنۍ چھِ یوٗ ٹی گرم یَتھ گورمٮ۪نٛٹ انتظامیَس اپیٖل، یِم کٔرِنۍ ہر کانٛہہ یہِ علاقہٕ یہِ ڈیولپمنٹ روڈٕ کِنۍ، کیٛازِ لُکَن واتہِ سہوٗلیت۔ یِمَن آر اینڈ بی والٮ۪ن تہِ آسَن یِم حِساب ہٮ۪وان، تُہۍ کیٛاہ چھِو وَنان، اَسہِ سا کٔر کٲم، کَپٲرۍ کٔرٕکھ کٲم؟ تُہۍ وٕچھزیو پانہٕ یہِ ویٖڈیو، یہِ کٔرۍزیو شِیر، باقٕے علاقہٕ وٲلۍ تہِ گژھن وٕچھِنۍ یِم اوٗکھ علاقٕکۍ یِم روڈ۔ خدا حافظ۔